اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گوٚبریو، یہِ چھُ جماعت ٲٹھِم، مضموٗن چھُ اردو، موضوع چھُ نوبل انعام کی کہانی، یُس اَسہِ اوترٕ تہِ، اَمِکۍ أڑۍ سوال چھِ اَسہِ کرنَے وۄنۍ۔ سوال نمبر ترٛیٚیِم چھُ گوٚبرو، نوبل انعامات پہلے کن کن موضوعات پر دیے جاتے ہیں؟ نوبل انعامات کٕمن کٕمن چیٖزن پٮ۪ٹھ چھِ ٲسمٕتۍ دِوان؟ گوٚبرو، ییٚلہِ أسۍ وٕچھو، نوبل پرائز انعام یُس چھُ، یہِ چھُ پرٛٮ۪تھ ساتہٕ ٲسمٕتۍ دِوان امن، ادب، فزکس، کیمسٹری تہٕ ادویاتس منٛز۔ یِم نُمایاں کارنامہٕ ہاوہن، تِمن ٲسۍ یِم دِوان۔ مگر 1988 منٛز گوٚو اتھ منٛز اکھ بیٚیہِ اضافہٕ، یُس اقتصادیاتس پٮ۪ٹھ تہِ لٔگۍ وۄنۍ پتہٕ اتھ یہِ نوبل پرائزُک انعام دِنۍ۔ تہٕ گوٚبرو، یہِ سوال یہِ ترٛیٚیِم چھُ، یہِ چھُ نوبل انعامات پہلے کن کن موضوعات پر دیے جاتے ہیں؟ گوٚبرو، اتھ چھُ جواب، نوبل پرائز ہر سال امن، ادب، فزکس، کیمسٹری اور ادویات میں نمایاں کارناموں پر دیے جاتے ہیں۔ 1988 عیسوی میں اس میں ایک اور انعام کا اضافہ ہو گیا ہے، جو اقتصادیات پر دیا جاتا ہے۔ گوٚبرو، پتہٕ چھِ ژوٗرِم سوال چھُ مےٚ اَتی ترٛوومُت، سُہ کرو أسۍ صُبحس ژوٗرِم، تہٕ اَتھ چھُ بیٚیہِ وۄنۍ سوال۔ پوٗنٛژِم سوال چھُ مےٚ کوٚرمُت، الفرڈ نوبل کہاں کا رہنے والا تھا؟ اَتھ چھُ گوٚبرو جواب، الفرڈ نوبل سویڈن کے رہنے والے تھے۔ ان کی پیدائش سویڈن کی راجدھانی اسٹاک ہوم میں 21 اکتوبر 1833 عیسوی میں ہوئی تھی۔ الفرڈ نوبل کتیُک اوس روزن وول؟ الفرڈ نوبل اوس سویڈنُک روزن وول تہٕ أمۍ سٕنٛز پیدٲیش چھِ سویڈن چہِ راجدھٲنی کیپٹلس منٛز اسٹاک ہوم یتھ ناو چھُ، تتہِ چھِ أمۍ سٕنٛز یہِ پیدٲیش گٔمٕژ 21 اکتوبر 1833 منٛز۔ تہٕ گوٚبرو، یِتھ پٲٹھۍ کٔرۍزیو تُہۍ کٲم، لیکھزیو یِم سوال زٕ، ترٛیٚیِم تہٕ پوٗنٛژِم، ژوٗرِم، شیٚیِم، سٔتِم، یِم کرکھ أسۍ صُبحس یِم سوال۔ یِم سوال تُلزیو پننہِ کاپی پٮ۪ٹھ۔